ری گے کران بچپن پہ ووت ات ست مول ماج ہچنمت ات ست ساری بس ایڈجسٹ تت ست نٹ مٹ لج باقی چیز سندگل ونکس تم چیز چلان کی بت کھان تھل بانن کھان باقی چیز تر وام اس ونکس آئی فرق بس ونکس آج چھ سہ مسل کھین ونکس ہور اونک تو یور رونک تو پندہ دہ گئی تو دتک مس ولس بی واپس روٹک بیاکھ تو لہٰذا کرتھ آئی سنس کارس مجھے فرق ون گورمنٹ دان توجہ اس کن کھین اگر گورمنٹ توجہ دے ہا یہ کار پکا اصل اخ وقت وات چلم بن ساس روپیس پانچن ہتن کھین کی نو جنریشن مچھے کام کران نو جنریشن وہ کران کھین گورمنٹ اگر اس توجہ دے نو جنریشن تہ کریا یہ کار اصل تو ون آز کھین کی باقی چیز آئی اموی چیزوں دس سنس کارس ٹاس ڈسپوزل آو اس دد پیل کر تم ڈبہ آئے خیبر والے دت باقی چیز ہمو کمپنی والے دت تم ڈبہ بین دد پیل پتہ واری بناوان ڈلجہ بناوان باقی چیز ون تک نوان کھین کی ونکس آو سہ پلاسٹک کارخانہ ام کن گئی ڈیمانڈ سنس کارس کم گورمنٹس چھ دان اس توجہ دہ کھین اگر اس توجہ دیا سہ سن بچہ تہ کران کی بچو ہت ون تر یہ کار کی وی بچہ ات سک کران کھین تو گورمنٹن دن ات کن توجہ کی بچہ روزان اس گر کارس باقی چیز بنے نا ملازمت مگر یہ کار اس یت کتری بانس یت آب اس مطلب آب نوٹ آپ اگر ٹورن دہن تہ روز ہفتس تہ اگر روز پرواہ چھ کی اگر پلاسٹک مز گنٹ سی تھو یکدم کرو ٹیسٹ یکدم کر بمار سے تک سیت اس پرواہ کی گئی گوڈنی اخ اگر سین اس رن مطلب کتری لج مزہ رن مزہ کیا اس مفی کوتا گا دود نا چیز نا گورمنٹ اگر اس دیا امدادہ کرا بنوا شڈن ممکن چھ بچہ تہ ما گسان ایڈجسٹ اس کار پکیا برو برو گورمنٹ ونتن اس کانہہ تہ چیز بناون اس بناو ہر کانہہ چیز قصبے چھ اتھن مز اللہ تعالیٰ ہن دیتمت اس بناو پرتھ کانہہ چیز ونکس چلان اس تمبک نار زیادہ بڑ تہ مرن تہ کار تہ بیوٹھ سورے Subscribe to our channel and push the bell icon to get video notifications on your smartphone.